آداب، خبر وِستار سان۔ وادی منٛز یُس حال آز کل موسمس چھُ، باسان چھُ کُس تام چِلہٕ بچہِ چھُ تمہِ ساتہٕ ییٚتی شاید پیوٚمُت۔ اپریل تہِ مۄکلیو، مگر گرن منٛز چھُ وُنہِ تہِ کانٛگٕر، بلوور، آبہٕ بوتل چالو، ٹی شرٹ ژٔٹۍ تو کتھٕے، پھٮ۪رن چھُ گوٚمُت دسمبرسٕے منٛز أسۍ نٲلۍ، تۭرِ چھِ أنٛدری وۄنۍ أسۍ ٲلۍ بنٲومٕتۍ۔ ژۄن دۄہن روٗد تہٕ دۄن دۄہن تاپھ۔ ڈاپھ ترٲوِتھ چھُ نفر بستر منٛزے کرٛکھ دِوان، وۄنۍ تھٲیتو معاف۔ آل کشمیر نیتہٕ سوٚت ایسوسیشنٕکۍ ترجمان زۄلے کُمبکرنن چھُ پننہِ کمبلہِ ؤلتھٕے أکِس بیانس منٛز موسمس خلاف ناراضگی ہُنٛد اظہار کران ووٚنمُت کہِ 20 منٹ چھِ لگان بستر گرم کرنس تہٕ 21مِس منٹس منٛز ییٚلہِ پتہٕ پیشاب کرنہٕ خٲطرٕ نفر باتھ روٗم اژان چھُ، زن چھُ اژان سایبیریا۔ بۄنہٕ گام کِس امبہٕ لالہٕ سٕنٛدِ گرِ گٔیہِ حالات بیٚیہِ اَکہِ پھِرِ تَمہِ ساتہٕ تشویشناک، ییٚلہِ اچانک امبہٕ لالس تٲرِ کھنجن ٹاسر آیہِ ؤژھ، سۭتی لوگ تٔمۍ اَڈٕ کُل تہِ کڑُن۔ فوری طور آو امبہٕ لالس برونٛہہ کنہِ باٹہِ منٛز نار زالنہٕ تہٕ یہِ آیہِ تٔمِس تٔتۍ تٔتۍ پھمبہٕ ٹکور کرنہٕ۔ تَمہِ پتہٕ ییٚلہِ تٔمِس تٲرِ کھنجن رگہٕ یَلہٕ گٔیہِ، اَمہِ پتہٕ ہیٚژ امبہٕ لالن کتھ کٔرِتھ۔ یپٲرۍ چھُ محکمہٕ بٲرِشی و تٲپی و کُنہِ کُنہِ جایہِ سوٚت سوٚت روٗد شیٖن پٮ۪وٲنی لوٗکن، عام لوٗکن ووٚنمُت کہِ پانس سۭتۍ گژھن زٕ عدد ٹھیلہٕ سۭتۍ تھاوٕنۍ، یتھ منٛز رلہٕ مِلہٕ رٮ۪تہٕ کٲلۍ تہٕ ونٛدٕ پلو آسن۔ یہِ سردی ہُنٛد حال وٕچھِتھ چھُ شٲعر تہِ فرماوان، مت ڈھونڈو مجھے تنہائی میں، مت ڈھونڈو مجھے تنہائی میں، سردی بہت ہے، میں چھپا ہوں اپنی رضائی میں۔